جمشید صٲبا، مےٚ اوس یِمن مالٮ۪ن ہُنٛد پھیران، مےٚ دوٚپ بہٕ گژھٕ دۄہس کھنٛڈس توٗرۍ، ژٕ کیٛاہ حظ چھُکھ وَنان؟ اَدٕ نیر گاس، کیٚنٛہہ نَے پَرواے لَگہِ، مگر أمِس ماجہِ پِرٛزِ ضروٗر. نہ لَگہِ ہا پانَے وَنہٕ سو، میون کَتہِ مانی سا، وَلہ مولَس سۭتۍ کَرٕ بہٕ کَتھ، تٔمِس وَنہٕ بہٕ، مگر ماجہِ وَن پانَے. نٔے کیٛازِ مانی نہٕ، نیر ژٕ گٔے ژٕ دٔپزٮ۪س مےٚ ووٚن جمشیٖدَن گاس، ییٚلہِ نہٕ مانی پَتَے وٕچھو سَتہٕ بہٕ. نہ لَگہِ ہا جمشیٖدا، ژےٚ پَیی چھے بہٕ نام چھَس تٔمِس بوران، کیٛاہ وَننَسٕے یو، سۄ چھَم تورٕ پامہٕ دِوان. کیٛازِ دِی پامہٕ، سُے ژےٚ ماجہِ بَجے چھے، ہُتے چھَکھ ژٕے وَنان سۄ چھِ مےٚ ماجہِ بَجہِ، وۄنۍ دِی نَے مالیُن تہِ گژھنہٕ. تو ناو لَگیو جمشیٖدو، تیٚلہِ تہِ وَن سُہ وۄنۍ پانَے، سۄ ناو دِی مےٚ گژھنہٕ، وۄنۍ کَر مہربٲنی، وۄنۍ وَنُس پانَے. نٔے لَگہِ ہا یَپٲرۍ گوم نہ کامہِ ژیر، سُہ ژھٕنیم پَتہٕ کٔڑِتھ تٔتۍ اگر نَے بہٕ ٹایمَس پٮ۪ٹھ ووتُس کامہِ. تو لَگہِ ہا جمشیٖدا، نو کاڑ وۄنۍ مِنَٹ زٕ، یَنہٕ وۄنۍ یوٗت گوٚو تَنہٕ زَن کٔڑِتھ بیٚیہِ مِنَٹ زٕ، مےٚ آو چھُے مالٮ۪ن ہُنٛد سَکھ پھیران آز، مےٚ باسان مےٚ مہ گژھِ خبر کیٚنٛہہ اگر نہٕ بہٕ تِم وٕچھکھ. وَلَے باے تَر ماجہِ نِشی، باے وَنَس پانَے، مگر پانہٕ تہِ ہَے ؤنۍزٮ۪س پَتہٕ. تُلہٕ جمشیٖدا، کیٚنٛہہ ناو چھُ پَرواے، نیر وَن سہٕ ژٕ. ہے موجہِ، یہِ رٲفَے گژھِ دۄہَس کھنٛڈَس مالیُن تامَتھ، پَتہٕ چھَکھ دَپان یہِ چھِ خراب تہٕ یہِ چھُ ہُہ، آزَے تھوٚونے گۄڈَے ؤنِتھ. نو جمشیٖد لَگہِ ہا، مےٚ دوٚپ سا مہ گٔژھِن، مےٚ رُکٲوا، اہن مالیُن چھُس گژھُن تہٕ گٔژھۍتَن، آ گَرِکٮ۪ن ہُنٛد آسٮ۪س پھیران. تُلہِ موجہِ، ییٚلہِ ژٕ تہِ چھَکھ رٲج گٔژھنہِ تیٚلہِ، نٔے ژےٚ چھَکھ پَتہٕ کَتھِ پٮ۪ٹھ وَنان یہِ چھِ خراب تہٕ یہِ چھُ ہُہ، موج تہِ گٔژھ نہٕ رٲزۍ آسٕنۍ. نو ہاو گوٚبرا، چٲنۍ کَتھ تہِ ہاو چھِ پوٚز، موج تہِ ہاو گٔژھ ضروٗری رٲزۍ آسٕنۍ، اَوَل گٔژھِنۍ کیٚنٛہہ نا پَرواے. اَسا تُلہِ موجہِ، وَلَے باے نیرَے، باے گژھَے کامہِ، مےٚ آے گوٚو ژیر آز تہِ. نیر گوٚبرا، گوٚو خۄدایَس حوال. مولا باو گژھَے مالِنو، مےٚ دوٚپ خبر ژےٚ مہ اوسُے کَرُن وَرُن کیٚنٛہہ کٲم وٲم ٲسٕے، وَن تیٚلہِ جلدی تہٕ باو گژھَے پَتہٕ توٗرۍ. نایہِ گوٚبرِ، کِہیٖنۍ نَے چھُم کَرُن، نیر گٔے رۄبَس حوال، نیر دی زٕ پانٛژھ دۄہ مالنہِ، پھیران حظ چھُ مالنٮ۪ن ہُنٛد، نیر دی تٔمِس ماجہِ نِش تہِ تٔمِس تہِ آسہِ سَکھ چون پھیران، نیر کیٚنٛہہ نَے چھُ پَرواے. اچھا مولا باو نیرَے تیٚلہِ تہٕ باو گژھَے، ژےٚ مو چھے کٲمہ وٲمہ کیٚنٛہہ، اگر چھے تہٕ وَن تیٚلہِ جلدی، باو کَر سا کٲم تہٕ اَدٕ ہاو گژھٕ. نایہِ گوٚبرِ، مےٚ نَے چھِ کِہیٖنۍ کٲم، نَے وَلہٕ یہِ رٲتھ چھَنا، أمِس کیٛاہ گژھِ، یہِ کَرِ نَے کٲم، نَے یہِ وٕنۍ جوان چھِ، یہِ کیٛاہ بٔڑیمٕژ چھے، نیر ژٕ گٔے ژٕ رۄبَس حوال، نیر پانٛژَن شٮ۪ن دۄہَن ہَے بیٖزِ، یہِ کَر رٲتھ وۄنۍ سٲرٕے کٲم، مٔے ہَتھ ژٕ ٹٮ۪نشَن کانٛہہ. تو نا مولا ماجہِ نا ؤنۍ زِ کِہیٖنۍ کٲم، وَلہٕ بہٕ یِمہٕ جلدی، بہٕ نا بیٚہمہٕ ییٖتِس ٹایمَس کیٚنٛہہ، یہِ ناو کٔرۍزٮ۪ن تنٛگ زیادٕ، أمِس نا ؤنۍ زِ زیادٕ کیٚنٛہہ کٲم. نَے کیٛازِ، ییٚلہِ نہٕ ژٕ یَتھ گَرَس منٛز ٲسٕکھ، یہِ ٲس نَے کَران کٲم، وۄنۍ کیٛاہ ہَے گژھٮ۪س، نیر یِہَے کَرِ کٲم، بیٚیہِ تھٲیی ژےٚ مِنَتھ، نیر گٔے ژٕ رۄبَس حوال، نیر گژھِ ژٕ. اچھا تُلہٕ مولا باو نیرَے تیٚلہِ، مےٚ حظ چھِ پَلو وَلو تہِ لاگٕنۍ، اَکھتُے کَرَے بہٕ أمِس ماجہِ سۭتۍ تہِ کَتھ، أمِس تہِ وَنہٕ بہٕ گژھا یِتھ پٲٹھۍ. نَے نیر، تٔمِس کَتھ چھِ وَننٕچ ضوٚرَتھ، تٔمِس کَتھٕے وَنٮ۪کھ وۄنۍ، ژےٚ ووٚنُتھ مےٚ، ژےٚ ووٚنُتھ وٕنۍکٮ۪ن اَمبریش پوٗرِس، تٔمِس نَے چھِ وَننٕچ ضوٚرَتھ، نیر ژٕ رۄبَس حوال. تو نا مولا تیٚلہِ تہِ ہا وَنَس، سُے مےٚ ماجہِ بَجَت چھِ، ییٚلہِ نہٕ بہٕ تٔمۍسٕے وَنہٕ تیٚلہِ کٔمۍ سُہ وَنہٕ پَتہٕ. اچھا نیر وَنُس تیٚلہِ گوٚبُر، نیر. ہاے میٛانہِ خۄدایا، شُکُر تَس سَنہَس کُن، یِتھ ژےٚ مےٚ یِژھ نوش سوٗزتَم، أمِس کُس اَدب چھُ، یہِ کۭژاہ شریٖف چھِ، شُکُر میٛانہِ خۄدایا. اورٕ چھِ تِم نۄشہِ یِم نہٕ دۄہ رات پَیی چھِ تھاوان تِم کَتہِ چھِ آسان، یہِ چھِ گۄڈٕ اِجازت ہٮ۪وان کُن نیرنَس. اچھا ووت پانہ، تَموک چھُ مۄکلیومُت، تَموک چھُ اَنُن. مٔمی مےٚ آے ہوت مولَس تہِ اِجازت، بیٚیہِ وٕتِل رۄبَس حوال، باے نیرہو، مےٚ آے چھِ پَلو وَلو تہِ لاگٕنۍ، پَتَے گژھٮ۪م ژیر، بیٚیہِ وٕتِل. کیٛاہ گوٚوُس کیٛاہ گوٚوُس، أمۍ نۄشہِ کیبِنۍ کٔرۍ أسۍ وُدار، اَہنہِ کوٚتُے گژھٮ۪کھ، ترٛٹہِ گژھِکھَے. نَے مٔمی مےٚ سارنٕے ہیوٚت وۄنۍ اِجازت، دِی وۄنۍ ژٕ تہِ باے نیرہا. یہِ چھُ یہ گژھُن بازر گٲڑۍ گُلۍ کھیٚنۍ، یہِ چھُ یہ گٲڑۍ گُلٮ۪ن پیوٚمُت مال، ییٚتہِ لوگُت ٲکھتٕے بہانہٕ، دوٚپُت بہٕ گژھٕ مالیُن، تۄہہِ مےٚ مَے وۄنۍ ییٚتٮ۪ن یِم ٹار مالیُن گژھنٕکۍ. ہے نایا مٔمی، مےٚ حظ چھُ مالٮ۪ن ہُنٛد واریاہ زیادٕ پھیران، مےٚ حظ چھُ کرٛیٚہن ماز ژھیوٚنمُت، بہٕ حظ چھَس دَپان بہٕ کَر گژھٕ ہا تور، مےٚ حظ چھُ ماجہِ ہُنٛد تہٕ مٲلۍ سُنٛد واریاہ پھیران.
تے تھاو تے ما یتن مے ہاون یہ ژے چھ مٲلس ماجہ ہن پھیرن اہن یل مٲلس ماجہ ہن چھ پھیرن تیل بیجہ ہا تت اے ممی مے ونیو جمشیدس تہ ماجہ ونزہ تم ونی نہ ژے اہ نہ سو کہ ہائی ون مے نہ سی مے تامت چھ تمے دوپ امس دز نو اور گاس نہ ٹوٹل کہیں اے ممی نا یہ کتھا چھ یاپوز جمشید نہ ونی یہ کہ مے چھ جمشیدس پیٹھ بھروس تہ اہن تیل سا بھوئی ونان اپس تیل سی بہ پانے ونان جمشیدس تہ آسان کان تھمت برت اے ممی مگر تہ مہربانی مے چھ اندر گمت جگرس چھم گمت زد اندر بہ چھس دپان کار واتا مالن مے گھس و ہارٹ اٹیک یت گھرس مز مگر تہ آز مہربانی اچھا بنائے بہمے رات بہ دم دہ وہ منٹ تہ مگر بہ گھسا تہ کوت دمے گھسن ژم چھ کھوس مز کن ش یہ ہے ٹھیک گاڑ گلیم پیومت مال یہ لوگت مالن ہند ڈامب نہ مے چھنا پتہ اگر گچھک تیل بیج توڑ یور نہ یز تیل یوکن نہ گئی تیل نظر اے ممی وائی تین میون آر تہ انصاف تہ سو کیا گو آر تہ انصاف بائے گھائی تاج نش یہ تھزی یاد اگر اور درامت یت گھرس من نہ دمے پتہ قدم تھونہ زانہ